آلو یِیَس کرنہٕ، اے جوان، از چھُے نہٕ ییٚتہِ سایہِ کٲنٛسہِ ہُنٛد، ژٕ چھُکھ سایہِ ژھانڈان۔ مےٚ چھُ معلوم، ییٚلہِ تِلہٕ سرچہِ سرِ زٔمیٖن پٮ۪ٹھ اوسُکھ، ییٚلہِ غلامِ نبیَن ووٚن یہِ حدیث مبارک، ییٚلہِ ژٕ یورٕ واپس گرٕ گوکھ، اللہ اکبر کبیرا، یہِ زبان ٲس، ما ینطق عن الہوی ان ھو الا وحی یوحی۔ یہِ زبان مبارک منٛز درٛاو، جوانو، ییٚتہِ نہٕ آسی کٲنٛسہِ ہُنٛد سایہِ، ییٚتہِ چھُکھ ٹٮ۪نٛٹَس تَلہٕ کَنہِ بِہِتھ، تَتہِ آسہِ مول أکِس سایڈَس، موج أکِس سایڈَس، مگر یہِ چھُ وَنُن یِمَن پنٛنٮ۪ن بیٚنٮ۪ن، پنٛنٮ۪ن کورٮ۪ن، یِہِنٛدٮ۪ن مالٮ۪ن تہِ چھُم ضروٗر یہِ وَنُن۔ تَتہِ کَرِ کوٗر پنٛنِس مٲلِس دعویٰ، میٛانہِ مالیو، میٛانہِ زِٹھِ بایو، بَتہٕ رَننہٕ خٲطرٕ اوسُکھ مےٚ تیار کران، سیُن رَننہٕ خٲطرٕ اوسُکھ مےٚ تیار کران، مےٚ اوسُکھ وَنان، سیُن تھٲیزِ تیار، چاے تھٲیزِ تیار، بہٕ گژھے مسجد، مگر مےٚ ما اوسُکھ اَمیُک آلو زانٛہہ دِوان؟ قیامت کہِ دۄہ کرے پروردگارس برونٛٹھ کنہِ اتھ چیٖزس پٮ۪ٹھ شکایت۔ اس لیے میلاد چہِ کانفرنسہِ منٛز یِوان والیو، بوٚڑ پیغام نیٖزیو گرٕ، یِمن کورِ چھو، یِمن بیٚنہِ چھو، اللہ اکبر۔ کیازِ ییٚلہِ یہِ آیت بوٗز سیدنا عمر رضی اللہ تعالیٰ عنہ ون، بے حس گوٚو، اللہ اللہ، تھر تھراٹ ؤژھ وجوٗدِ مبارکس۔ ییٚلہِ بوٗزُن قوا انفسکم و اہلیکم نارا، وۄنۍ ییٚمۍ تۄہہِ منٛز یورٕ گٔژھِتھ یہِ حدیث مبارک اپنوو، 200 اوٚنُن یتیٖم ہمسایہِ کورِ فراق یزار، نتہٕ أننس کلٕچ دٔج، نتہٕ اوٚننس ڈُپٹہٕ، نتہٕ اوٚننس سکوٗل خٲطرٕ کانٛہہ بیگ یا کانٛہہ چیٖز۔ قیامت کہِ دۄہ تھٲیزِ یاد، یتھ میلادس منٛز یِوان والیو، آلو گژھِ عرشہِ پٮ۪ٹھ، عرشہِ وول رحمان کرِ آلو، فلٲنۍ جوانس کٔرِو آلو، أمِس کوٚت چھُ گژھُن اللہ؟ أمِس نہ چھُنہٕ از کٲنٛسہِ ہٕنٛدِ سایِچ ضروٗرت۔ أمۍ چھُ میانہِ مخلوق منٛز، میانہِ عیال منٛز، میٲنِس عیال کِس أکِس کورِ پردٕ ترٛوومُت، أمِس چھَن نٲلۍ پلو ترٛٲومٕتۍ، أمِس چھُن کلس ڈُپٹہٕ تھوومُت۔ أمۍ ووٚن یہِ جوان بُلٲیِتھ، از کرٮ۪س عرشُک رحمان عرشہِ کِس سایس تل جاے۔ سبحان اللہ۔ حضرات، اسہِ کرے گُزٲرِش کہِ دٔچھُن کھووُر نژنہٕ بجایہِ اگر کٲنٛسہِ بتہٕ چھُ کھٮ۪نَے، سُہ یی بتہٕ کھیٚنہِ، سُہ کھیٚیہِ بتہٕ۔ اللہ اکبر کبیرا۔ وۄنۍ چھُ یِہوٚے پیغام کربلا منٛز نیران جوانن خٲطرٕ، مگر بالخصوص نیران یِمن میانٮ۪ن کورٮ۪ن۔ بہٕ چھُس پانہٕ تہِ کورِ مول۔ اللہ اکبر کبیرا۔ توے چھُس یِمن کورٮ۪ن کُن کران گُزٲرِش، توے چھُس پننٮ۪ن بیٚنٮ۪ن کُن یہِ گُزٲرِش کران، توے چھُس پننٮ۪ن یِمن ماجن کُن یہِ گُزٲرِش کران۔ کربلہٕکہِ میدان منٛز درٛاے خاص پیغام زٕ میانیو ٹاٹھیو، میانیو عزیزو، یِم تتہِ مرد ٲسۍ۔ کتھ کٔرِو۔ یِم تتہِ مرد ٲسۍ۔ شاباش، یِم تتہِ مرد ٲسۍ۔ اللہ اللہ، تِمو روٚٹ دامنہٕ ماتم مگر دۄن چیٖزن ہُنٛد۔ شاباش۔ دۄن چیٖزن۔ تِمو روٚٹ دامنہٕ مضبوٗط، مگر دۄن چیٖزن کٔرٕکھ تھپھ۔ اکھ کٔرٕکھ حقس تھپھ، بیٚیہِ کٔرٕکھ صبرٕ کِس دامنس تھپھ۔ بے شک۔ کتھ کٔرِو، کتھ کٔرِو دٔستی پہن۔ اکھ کٔرٕکھ حقس تھپھ۔ حق چہِ کتھِ تھپھ، بیٚیہِ کوٚرُکھ صبرٕ کِس دامنس تھپھ۔ مگر تۄہے یوت خٲطرٕ ما چھےٚ یہِ میلاد کانفرنس؟ بوٗزِو حسینن کیٛاہ ووٚن، بوٗزِو کربلا منٛز کیٛاہ درٛاو پیغام۔ یہِ صوت الاولیُک ادنا سا خٲدِم کیٛاہ واتنایہِ تۄہہِ تام۔ میانیو کوریو، تُہۍ تھٲیزیو بالخصوص یاد، کربلہٕ کہِ میدان منٛز یُس بوٚڑ پیغام درٛاو، اللہ اکبر کبیرا، سُہ درٛاو یِم کربلہٕ کِس میدانس منٛز کورِ آسہٕ، یِم کربلہٕ کِس میدانس منٛز بیٚنہِ آسہٕ، یِم کربلہٕ کِس میدانس منٛز ماجہِ آسہٕ، یِمو نا دِژ نہٕ میانیو عزیزو، میانیو بیٚنیو، میانیو کوریو، اتھ مصیبتس منٛز تہِ نا دِژ نہٕ یِمو کلہٕ پٮ۪ٹھ دجہِ پتھر پٮ۪نَے۔ بے شک۔ بوٗزِو میانیو کوریو، سُہ اوس مصیبتُک دۄہ، اللہ اکبر کبیرا۔ تتہِ اوس انہِ گٔٹ، تتہِ ٲسۍ غم، تتہِ ٲس پریشٲنی۔ مگر کوٚر کیٛاہ یِمو مدیٖنہٕ چو باوقار کوریو، کوٚر کیٛاہ یِمو مدیٖنہٕ چو باحیا کوریو، یِم آسہٕ صبرٕ والٮ۪ن حیادار مالٮ۪ن تہٕ ماجن ہٕنٛز کورِ۔ یِمو کیٛاہ کوٚر انہِ گٹہِ منٛز؟ انہِ گٹہِ منٛز تہِ کٔر یِمو پننٮ۪ن دجن رٲچھ۔ بے شک، بے شک۔ کتھ؟ دجن رٲچھ۔ کتھ؟ کلچن دجن کٔرٕکھ۔ پٔکِو میانیو ٹاٹھیو، میانیو عزیزو، نتہٕ گوٚژھ ادلہِ بدل آسُن۔ جوانو، ژٕ تھٲیزٮ۪م یہِ یاد۔ یزید سٕنٛدِ نسلہٕ۔ نفرٕ منٛز ٲسۍ 14 اولاد۔ کٔژ ٲسۍ؟ 14 اولاد۔ 14 نیٚچی ٲسِس، وارٕ تھٲیزیو کربلہٕ کِس پیغامس کُن زوٚن۔ قل فرماوُکھ میانہِ نبی علیہ الصلوۃ والسلام، فرماوُکھ میانہِ مطلوب، فرماوُکھ میانہِ مقصود، ونُکھ میانہِ حبیب، کیٛاہ ونکھ میانہِ پروردگار؟ یِم یار چٲنۍ ٲسۍ نا مشورٕ کران، کیٛاہ مشورٕ ٲسۍ کران؟ دپان ٲسۍ، یہِ چھُ صبح شام آسان تبلیغ کرنس سۭتۍ، یہِ چھُ دیٖنہٕ چٮ۪ن کامٮ۪ن سۭتۍ آسان، أمِس چھُ دۄہ یِوان یہِ، أمِس چھُنہٕ گرس منٛز دانس پٮ۪ٹھ رنُن سُمبٕے کینٛہہ آسان۔ وۄنۍ چھِ یہِ صحابہٕ مشورٕ کران، بہٕ خۄدا چھُس عرشس پٮ۪ٹھ یِہنٛدۍ مشورٕ زانان۔ سبحان اللہ۔ یِمو کوٚر مشورٕ پانہٕ ؤنۍ، أسۍ نِمہو کینٛژھا ڈٲلۍ۔ یہِ چھُ تفصیٖلی موضوع۔ بس، بس۔ یہِ چھُ تفصیٖلی اکھ سمندر اکھ، یہِ چھُنہٕ وقت تمہِ خٲطرٕ کینٛہہ۔ اتھ چھُ واریاہ جُمعہ لگان۔ بے شک۔ دھیانس منٛز تھٲیزیو یتھ چیٖزس، بظٲہِر ؤنِو ظٲہِرُک جواب، دِیِو ظٲہِرُک جواب۔ بظٲہِر یِمن کربلہٕ کِس میدانس منٛز روحِ مبارک درٛاو، جسمِ مبارکس منٛز نٮ۪بر۔ سانٮ۪ن نظرن منٛز مٔرۍ۔ اہن حظ۔ مگر یانۍ یِمو پاک جسمو منٛز روحِ مبارک نٮ۪برٕے یوت چھُ نیران، کٕہٕنٛدِ رضا باپتھ؟ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ جوان چھِنہٕ کران کٕہٕنۍ کتھ۔ کٕہٕنٛدِ باپتھ؟ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خۄدایے کوٚر قبوٗل۔ تس چھِ لرزان جِن تہٕ انسان، یا رسول اللہ۔ جب تک نہ بکے تھے کوئی پوچھتا نہ تھا، آپ نے خرید کر انمول کر دیا۔ ینہٕ پٮ۪ٹھ ماے چٲنۍ دِلس مےٚ سنییم، یہِ زندگی بنییم مۄلٕلۍ دار۔ عٲرفن سۭتۍ سۭتۍ کتہِ تِمن دوٗر چھی، عاشقن سروٗر چھی منٛز سیٖنس۔ ییٚلہِ یِمن اعلان رۄب کران، کٕمن؟ ییٚلہِ روحِ مبارک نٮ۪بر چھُ نیران۔ جوانو، چانہِ خٲطرٕ چھُ یہِ پیغام۔ یِمن پروردگار دپان، قد افلح من تزکیٰ، یِم گٔے کامیاب، یِمن یتھ زندگی منٛز دُنیاہس منٛز داغ لوٚگ نہٕ۔ یِمو پنُن دامان بُرٕ داغو نِش بچو، تِمن دپان، رۄب، تُہۍ گٔیوٕ کامیاب۔ مگر ییٚلہِ یِمو پاک جسمو منٛز یہِ روحِ مبارک نٮ۪بر چھُ نیران، دُنیہٕکۍ لوٗکھ ونان، یِم مٔرۍ، مگر رۄب دپان، بل احیاء۔ میانہِ رۄبہٕ کٔمِس تگہِ چانہِ ربوبیت زانٕنۍ؟ یہِ نَے نبی علیہ السلامس بغٲر کٲنٛسہِ تگہِ زاننہِ۔ پروردگار رحمان ونان، ہو، یہِ نہ یِم ؤنِو یِم مٔرۍ، بل احیاء ولکن لا تشعرون۔ یِم نہ مٔرۍ نہٕ کینٛہہ، بلکہِ لٔب یِمو اصل حیٲتی اَمے ساتہٕ۔ بے شک۔ حضرت، عرض چھُس کران، یِمو لٔب اصل حیٲتی اَمی ساتہٕ۔ دُنیہٕچن نظرن منٛز یُس موٗد، چاہے گوٗلۍ آیس، بیٚیہِ کینٛہہ دٔلیٖل گٔیس، روح درٛاو نٮ۪بر، لُکھ ونان فونن پٮ۪ٹھ سُہ موٚر۔ رۄب دپان، نہ، یہِ نہٕ یہِ ؤنِو سُہ موٚر نہٕ کینٛہہ، بلکہِ میلے وۄنۍ أمِس زندگی۔ کِتھ کٔنۍ میانہِ پروردگار؟ دوٚپُن، کربلُک میدان چھُ ہیٚچھناوان، مگر کٲشُر نعت خوان روٗد نہٕ پتھ کینٛہہ۔ دوٚپُن، ابتدا کوٚرُس آدمن الوداع۔ چانہِ یِنہٕ سۭتۍ۔ ابتدا کوٚرُے آدمن الوداع۔ چانہِ یِنہٕ سۭتۍ۔ شوٗبنَے درود و سلام ژوٚل ملال۔ چانہِ یِنہٕ سۭتۍ۔ بظٲہِر یُس اکوے بچو زِندٕ میانیو ٹاٹھیو، میانیو عزیٖزو، زین العابدین روٗد اکوے تنہا۔ کتھ کٔرِو گوٚبرا؟ اہن حظ، اہن حظ۔ زین العابدین روٗد تنہا۔ اللہ بظٲہِر ونان انسان یہِ روٗد اکوے، مگر تُہۍ دِیِو نظر، اللہ اللہ، رۄب کٕمن چھُ ونان یِم چھِنہٕ مران، بلکہِ چھِ اَمے ساتہٕ یِم اصل حیٲتی لبان۔ اللہ اکبر کبیرا۔ زین العابدین روٗد کُنُے زوٚن، مگر یہِ پھٔہلے شہرت سٲرسٕے۔ ییٚمِس 14 اولاد ٲسۍ، تِہُنٛد چھُنہٕ نام نِشانٕے کُنہِ۔ بے شک، بے شک۔ ہے میانیو گوٚبرو، یتھ کتھِ دیٖزیو توجہ۔ یِمو تریش چیٚیی نہٕ، تِم روٗدۍ زِندَے۔ یِمو تریش چیٚیہِ، تِم موٗدۍ سٲری۔ بے شک، حق، حق، حق۔ لولہٕ سان کر۔ سبحان اللہ۔ یِمو تریش چیٚیہِ، تِمو منٛز روٗد نہٕ کٕہٕنۍ۔ یہِ نہ ٲسۍزیو نہٕ مولوی صٲبن دِوان وننہٕ کینٛہہ، تِمن کٔرٕکھ تریش بنٛد۔ کتھ کر۔ اہن حظ۔ ہتا یِمن بٕڈِ بب آسہِ کوثر بٲگراوان تہٕ بٲگراوناوان، تِمن کُس دِیہِ نہٕ تریش؟ اگر تُہۍ یژھِو، بہٕ کرٕ 10 منٹن تۄہہِ سۭتۍ تیٚلہِ کتھ۔ کٔرِو اکہِ لٹہِ سبحان اللہ۔ سبحان اللہ۔ امہِ سۭتۍ چھُ میون کوثر کِس مالکس دپان، میون پروردگار، مےٚ چھُو نہٕ تۄہہِ آز ونُن کینٛہہ، اگر زندگی ٲس بیٚیہِ ساتہٕ کرٕ بہٕ تفصیلی گفتگو اتھ سۭتۍ۔ بۄنہٕ چھِ صحابہٕ مشورٕ کران، مگر جوان دلس منٛز بساو یہِ کتھ۔ کم صحابہٕ صٲب چھِ مشورٕ کران؟ یِمن منٛز مصعب بن عمیرہ ہیوٗ یار اوس، یِمن منٛز حضرت پلو ٲسۍ لٲگِتھٕے۔ اللہ اللہ، أکسٕے رٲژ ژاو گرٕ، موجی یٲژ ٲس زِندٕ۔ یعنی زِ ییٚمہِ محفلہِ منٛز ضروٗر جوانو، حضرت حنظلہس کوٚر آلو گرٕ واجنہِ۔ دوٚپنس، بے مٲلۍ رٔچھِس 50 ؤرین، مے بیٚنہِ ترٛایہِ، موج ترٛٲو، مول ترٛوو، پۄپھٕ ترٛایم، ماسہٕ ترٛایم، توتہِ کر تہٕ مےٚ سۭتۍ اکھ مُلاقات۔ دوٚپنس، میٲنۍ گرٕ واجِنۍ، مُلاقات کرٕ بہٕ ضروٗر، مگر مےٚ چھُے روحِ مُبارکس منٛز ژامُت، لا یؤمن احدکم حتی اکون احب الیہ من والدہ و ولدہ والناس اجمعین۔ ییٚلہِ اکوے مُلاقات کوٚرُن، یہِ درٛاو واپس۔ حضرت بلال حبشین کوٚر پٔتۍ کِنۍ آلو، امہِ مہرنہِ کٔرٕس دامنس تھپھ، أمۍ دیُت دڑٕ، دوٚپنس، گۄڈٕ گوٚو نبی، ادٕ گٔیکھ ژٕ۔ اللہ، سبحان اللہ۔ گۄڈٕ گٔے نبی، ادٕ گوٚکھ ژٕ۔ ییٚلہِ درٛاو، حضرت حنظلہ درٛاو یارن سۭتۍ، بلال حبشی رضی اللہ تعالیٰ عنہن کوٚر آلو۔ ییٚلہِ یہِ درٛاو، صُبحس چھِ یارن منٛز ژھانڈان، اتہِ چھُنہٕ یہِ با عزت یار نوٚنُے، اتہِ چھُنہٕ یہِ با حیا یار نوٚنُے۔ صحابہٕ چھِ ہورٕ یورٕ ژھانڈان، حضوٗرن تُج شہادتٕچ اونٛگُج مُبارک۔ دوٚپنکھ، میانیو غلامو، تُہۍ کیٛاہ ژھانڈان؟ دوٚپُس، کالہٕ آو ییٚتہِ گروپس سۭتۍ حضرت حنظلہ، سُہ نہٕ حض کُنہِ نوٚنُے۔ دوٚپنکھ، دِیِو نظر، ہوکہِ چھِس ملک غسل دِوان۔ سبحان اللہ۔ کیٛاہ چھُس دِوان؟ غسل دِوان۔ یہِ چھُ تُہنٛدِ خٲطرٕ نۄقطہٕ اکھ۔ یِم آسہِ تٔتھۍ کِتابہِ منٛز، یۄس تۄہہِ کُنہِ ساتہٕ رۄپیہِ 100 آسِوٕ چندس ترٛوومُت، وۄنۍ چھُنہ یہِ تُہُنٛدُے امانت۔ تَلہ کتھ کٔرِو۔ سبحان اللہ۔ پتہٕ کرنایہِ پیٖر صٲب تۄہہِ پانے کتھ۔ پتہٕ چھِ یِوان سارنٕے کتھ، چھَنہ یِوان؟ بے شک، بے شک، بے شک۔ یہِ چھُ تُہُنٛد اَسہِ نِش امانت۔ اور کیٛاہ چھُکھ ٹاٹھہِ نبی ہاوان؟ دوٚپنکھ، أمِس حض چھِ ونان غسیل الملائکہ، دوٚیِم ناو، ہوکہِ چھِس غسل دِوان۔ نہ حض، زُو ووٚنمَے میانہِ نبی، یِمن کتہِ چھُ شہیدن غسل آسان؟ کِہیٖنۍ چھُ، تُہۍ چھِو شۄنٛگِتھ۔ کٔرِو أہنٛدے لولہٕ اکہِ لٹہِ۔ سبحان اللہ۔ یُتھ سرمایہِ نہ چھُو تور خٲطرٕ کِہیٖنۍ، کٔرِو زورٕ پہن۔ سبحان اللہ۔ أمِس نَے چھُنہٕ غسلٕے، أمِس کیٛازِ غسل دِوان؟ بوٗزِو میٛانیو غلامو، بوٗزِو میٛانیو وفادارو، میون آلو اوسُس نا پٔزۍ پٲٹھۍ دِلس منٛز ژومُت۔ أمِس ہا اوسُم گۄڈٕنیُک مُلاقات گرٕ واجنہِ سۭتۍ۔ ہتا بامبر ہا پیٚیہِ میٲنِس یارس، ییٚلہِ میون آلو بوٗزُن، غسلِ جنابت ہا روٗدُس کرنَے۔ سبحان اللہ۔ سُے غسل ہا چھِس ملک وۄنۍ دِوان۔ اللہ اکبر کبیرہ۔ ؤنِو میانیو ٹاٹھیو، اتہِ اوس نا مصعب بن عمیر سُے یارا؟ یِمے یار چھِ مشورٕ کران، ییٚمِس مصعب بن عمیرس متعلق آمُت چھُ، یہِ اوس پانٛژھ سوٗٹ بدلاوان دۄہس۔ کٔژ؟ پانٛژھ۔ یُس سوٗٹ یہِ صُبحس اوس لاگان، سُہ اوس یہِ اتھ اوس نہٕ دوٚیمہِ لٹہِ لاگان کینٛہہ۔ بیٚیہِ اوس یہِ سۄ پرفیوم متھان، یۄس نہٕ کٕہٕنۍ اوس متھان۔ کُنہِ وِزِ ٲسۍ صحابہٕ ونان، دپان ٲسۍ، یپٲرۍ چھُ مصعب بن عمیر درٛامُت رضی اللہ تعالیٰ عنہ۔ یِم ٲسِس بیٛاکھ ونان، ژےٚ کِتھ پٲٹھۍ چھے پَے؟ دوٚپنکھ، تُہنٛزِ عطرِ ہُنٛد مُشُک چھُ یِوان۔ سبحان اللہ۔ ژٕ متھ تہٕ وۄنۍ کِژھ متھکھ، کۄس جوٲنی چھے ژےٚ، کۄس خوٗبصوٗرتی چھے ژےٚ، مگر اتھ کُن تھاو دھیان۔ اتھ جوٲنی کھسوٕنۍ جوٲنی چھے شوٗب تیٚلہِ، ییٚلہِ یِم چیٖز آسنَے زندگی منٛز۔ بے شک۔ ییٚلہِ داغہِ غلٲمی بر سر ہیژن، ییٚلہِ غلامِ نبی بنیو، ییٚلہِ غلامِ رسول بنیو، اللہ، کوہِ احد کِس دامنس تل چھُ رسول کریم سُنٛد پیٚتٕر تہٕ یہِ، بہٕ چھُس توٚتتھ ووتمُت، تۄہہِ تہِ واتنٲینو رۄب۔ أکسٕے جایہِ ترٛٲیِکھ، شیٚچھ وٲژ در خدمت رسول اکرم صلی اللہ علیہ وسلم، یُس مٲلۍ گرِ ژھٕنیو کٔڑِتھ، یُس پانٛژھ سوٗٹ اوس بدلاوان، یُس پرفیوم اوس اعلیٰ قٕسمٕچ متھان، سُہ حض درٛاو ییٚمہِ دُنیا منٛز۔ ٹاٹھہِ نبیو ولہٕ نظر ما دیہس۔ اللہ۔ چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یار مدینہ۔ رحمتُک نبی۔ نبی گوٚو اللہ اللہ۔ ردایہِ مبارک چھِ رحمت کِس نبیَس دوشن پٮ۪ٹھ۔ ییٚلہِ کوہِ احد کِس دامنس تل ووت، مصعب بن عمیرس کُن دِژٕن نظر، اللہ اللہ۔ چشمانہِ مبارکن گٔے رحمتٕچ بٲرِش چالو۔ اتے تُل رحمتٕکۍ نبی علیہ السلامن پننیو دستہِ مبارکو سۭتۍ ردایہِ مبارک۔ یہِ ترٛووُکھ، چٲنۍ تہٕ میٲنۍ جوٲنی تہٕ چٲنۍ تہٕ میٲنۍ خوٗبصوٗرتی شوٗبہِ مصعب بن عمیر سٕنٛدِس نالانس برابر تہِ کینٛہہ۔ اتے تُج پانٛژھ سوٗٹ بدلاون وٲلِس، اتے تُج اعلیٰ پرفیوم متھن وٲلِس۔ نبی صٲبن پنٕنۍ ردایہِ ترٲونس، ییٚلہِ ترٲیِتھ مۄکلٲونس، یورٕ چھُس تراوان تہٕ یورٕ چھُ یلے روزان۔ اللہ۔ یورٕ چھُس تراوان تہٕ پایہِ مبارک چھِ یلے روزان۔ میانیو ٹاٹھیو، میانیو عزیزو، اتے ژٔج کرٛٮ۪کھ نیٖرِتھ رحمت کِس نبیَس۔ دوٚپُن، میانہِ مصعب، ژےٚ ترٛووُتھ نا میانہِ موٗجوٗب گرٕ، ژےٚ ترٛووُتھ نا میانہِ موٗجوٗب مول موج؟ ہو مصعب یارو، ژٕ اوسُکھ نا پانٛژھ سوٗٹ بدلاوان؟ کیٛاہ از چھُے نا میانہِ غلٲمی منٛز وۄنۍ کفنٕے پوشان؟ اللہ۔ پتہٕ ترٛووہس گاسہٕ أڑِس۔ کیٛاہ ترٛووہس؟ گاسہٕ۔ اتے تُلُن دستہِ مبارکن منٛز، نیوٗن لحدِ مبارکس منٛز، ییٚلہِ ترٛووُن، اتہِ لوٚگ رسوٗلِ کریٖمس وقت اتھ لحدِ مبارکس منٛز۔ واریاہ کٲلۍ آو واپس، ٹاٹھۍ نبی ٲسۍ وۄنۍ پنُن مول موج، وقت کیٛازِ لوٚگوٕ یہِ لحدِ مبارکس منٛز والنس؟ دوٚپُس، میانیو غلامو، رۄب چھُنا ونان، بل احیاء ولکن لا تشعرون۔ ییٚلہِ مےٚ یہِ لحدِ منٛز وولُے یوت، اتہِ آسہٕ جنتٕچ حوٗرٕ أمِس پرٛاران۔ سبحان اللہ۔ کیٛازِ آسس پرٛاران؟ یُس فدا گوٚو چانہِ وتہِ منٛز، سُے خدایے۔ یِمنٕے برگزیدٕ یارن منٛز چھِ یار، مہاجر یار تٔرۍ مدینہ منورہ۔ مدینس منٛز ٲسۍ، اللہ اکبر، انصار۔ انصار چھُ اُنس منٛز درٛامُت۔ انصار صاحب گٔے تِم، یِم حد کھۄتہٕ زیادٕ محبت وٲلۍ ٲسۍ۔ یِمو ییٚلہِ مہاجر یار وٕچھ، یِمو دوٚپ، یِمو ترٛوو گرٕ، یِمو ترٛوو عیال، یِمو ترٛٲے یار، یِمو ترٛٲے دوست، یِمو ترٛٲے باغات، یِمو ترٛٲے وطن، سارنٕے چیٖزن ہُنٛد کرن برداشت، مگر یِمو چھِ گرٕ واجنہِ تہِ ترٛایمژ۔ اللہ۔ کیٛاہ چھکھ ترٛایمژ؟ گرٕ واجنہِ۔ کتھ کٔرِو۔ گرٕ واجنہِ۔ ییٚلہِ نہٕ اتھ کتھِ پٮ۪ٹھ جوان کرِ کتھ، تیٚلہِ کیٛاہ فٲیدٕ؟ کیٛاہ چھکھ ترٛایمژ؟ کٲنٛسہِ آسہٕ زٕ، کٲنٛسہِ آسہٕ ترٛےٚ، یِمو بیٚہنایہِ شامس یِم برونٛٹھ کنہِ گرِ۔ ییٚلہِ گرِ بیٚہنایکھ، نعرہ تکبیر، نعرہ رسالت۔ مفتی صٲبو تہِ اوٚن تشریف، انشاءاللہ رحمان۔ کٲنٛسہِ آسہٕ زٕ گرٕ واجنہِ، بس کتھ کٔرِو یپٲرۍ۔ کٲنٛسہِ آسہٕ، کٲنٛسہِ آسہٕ۔ ییٚلہِ یِمو شامس یِم پانس برونٛٹھ کنہِ بیٚہناے، اللہ اکبر کبیرا، ییٚلہِ یِمو پانس برونٛٹھ کنہِ یِم بیٚہناے، یۄس خوٗبصوٗرت ٲس، یۄس بٔڑِس مٲلۍ سٕنٛز ٲس، اللہ ییٚمِس سۭتۍ زیادٕ محبت اوس، أمۍ سٕے ووٚنُکھ، مگر ییٚلہِ نظر ترٛٲوہس رویس کُن، اتہِ پیوٚو یاد، لن تنالوا البر حتى تنفقوا مما تحبون۔ اگر رۄب سٕنٛزِ وتہِ منٛز ٹوٹھ چیٖز، پسندیدٕ چیٖز دِیِو، تٔتھۍ اصل تہٕ صاف تہٕ پاک چیٖزس چھُ رۄب کران قبوٗل۔ یِمو ترٛٲو گرٕ واجِنۍ کٕہٕنٛدِ موٗجوٗب؟ نبی صٲبنہِ یارٕ سٕنٛدِ موٗجوٗب۔ یِمنٕے یارن ہُنٛد مشورٕ چھُ پروردگار وٕچھان تہٕ زانان۔ میانہِ نبی، ژٕ کیٛاہ منٛگکھ یِمن؟ ژےٚ کیٛاہ دِنَے یِم؟ مےٚ کیٛاہ چھُے نہٕ ژےٚ دیُتمُت تہِ سُہ چیٖز یُس ژےٚ یِم دِنَے؟ مےٚ چھُکھ ژٕ پرٛٮ۪تھ کُنہِ چیٖزس مٲلِک بنوومُت۔ سبحان اللہ۔ چھُ مالکِ کُل بنوومُت ذاتِ پاکن، چھُ سورُے در ترازویے۔ اللہ اکبر۔ یِمنٕے صحابن ہُنٛد مشورٕ چھُ رحمتُک نبی علیہ الصلوۃ والسلام بوزان۔ یِم چھِ ونان، أسۍ انو کینٛژھا، مگر کیٛاہ انن؟ یُس یہِ مشورٕ، یۄس یہِ ڈٲلۍ، یہِ کینٛژھا نبی علیہ السلامس رٹُن، یہِ چھُ سورُے مشورٕ سوزان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ کُس سوزان؟ تلہ کتھ کٔرِو۔ پروردگار عالم۔ ییٚتہِ کُس چھُ ذِمہٕ دار؟ یِمن دٔپۍتو کتھ کٔرِو 2-3 مِنٹن۔ یہِ مشورٕ کُس سوزان؟ پروردگار عالم۔ مےٚ چھُ تۄہہِ اصل اکوے جوٗسُک پیالہٕ دیُن۔ مشورس منٛز کیٛاہ چھُ؟ امیُک نچوڑ ونہٕ بہٕ۔ مشورس منٛز کیٛاہ چھُ رۄب منٛگان؟ قل ونُکھ میانہِ حبیب، منٛگُکھ وۄنۍ، ژےٚ نہ حظ چھے نہٕ کُنہِ چیٖزٕچ ضروٗرت۔ مگر صحابو دوٚپ، ایمان میلیو، یہِ تہِ میلیو أہنٛدے وسیلہٕ۔ یہِ کینٛژھا اَسہِ میلیو، اللہ اللہ، یہِ دیُت سورُے کٔمۍ؟ اوے چھُ رۄب قرآنس منٛز۔ فرماوان، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ مےٚ دیُتمو مول موج، مےٚ ما ووٚنمو، مےٚ کوٚرمو احسان، مےٚ دِتمو نرِ زنٛگ، مےٚ دیُتمو چشمن گاش، یِم چھِو سٲری میٲنی احسان، مگر یُس بوٚڑ احسان میون چھُ، سُہ چھُو تۄہہِ کُن سوٗزُم محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ووٚنُکھ حض میانہِ نبی، منٛگُکھ وۄنۍ بٔے وَنَے، بہٕ خۄدا وَنَے یورَے، ژٕ کیٛاہ منٛگکھ؟ یہِ بہٕ وَنَے تی منٛگزٮ۪کھ۔ آہا، سبحان اللہ۔ کٔرِو لولہٕ سان سبحان۔ سبحان اللہ۔ نہ حض، مےٚ کُس چیٖز چھُے ژےٚ دِنَے تھوٚومُت؟ اللہ، اللہ، اَکھ گٔیے کَتھ ییٚتہِ۔ نہ، نہ، مےٚ چھُمَے وعدٕ کوٚرمُت، ولسوف یعطیک ربک فترضی۔ بہٕ دِمَے تیوٗت میانہِ حبیٖب، بہٕ دِمَے تیوٗت میانہِ مطلوب، بہٕ دِمَے تیوٗت میانہِ مقصوٗد، ییٚمہِ سۭتۍ ژٕے رٲضی گژھٮ۪م یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ وۄنۍ وَنَے از مشورٕ کیٛاہ، منٛگُکھ کیٛاہ منٛگکھ؟ قل لا اسألکم علیہ اجرا، یہِ کینٛژھا ژےٚ محنت کٔرٕتھ، اَتھ پٮ۪ٹھ چھُے نہٕ ژےٚ اجرٕچ ضروٗرت کینٛہہ۔ وۄنۍ ییٚلہِ صحابہٕ یژھان دیُنُے، وۄنۍ ییٚلہِ ییٚمہِ دِنہٕ نٕے کینٛہہ، اگر وۄنۍ دیُنُے چھُو میانیو یارو کینٛہہ، مودت لفظ تھٲیِو یاد۔ شاباش، شاباش، کیٛاہ؟ مفتیانِ عظام چھِ، ییٚتٮ۪تھ چھِ بٔڑۍ بٔڑۍ علماء بِہِتھ، اللہ اللہ۔ مودت تہِ چھِ محبتسٕے ونان، محبت تہِ چھِ مودتسٕے ونان، مگر مودتُک لفظ چھُ سپرلیٹو ڈگری قرآنس منٛز۔ میانہِ پروردگار، یہِ کیٛاہ معنی گوٚو؟ علماءن آو پرٛژھنہٕ، عارفان آو پرٛژھنہٕ، مفتیانِ عظامن آو پرٛژھنہٕ، یِم ہیٚچھناوان اللہ اللہ۔ دپان محبت تہِ گوٚو محبتٕے، مگر ییٚلہِ کٲنٛسہِ یار موٗد، دوٚیِم یار موٗد نہٕ أہنٛدِ محبت سۭتۍ۔ ییٚلہِ کٲنٛسہِ موج مۄے، أہُنٛد نیٚچوٗ موٗد نہٕ أہنٛدِ محبت سۭتۍ۔ نعرۂ تکبیر، نعرۂ رسالت، یا رسول اللہ۔ صدر محترم آل جموں و کشمیر صوت الاولیاء۔ زندہ باد۔ مناظرہ اہل سنت صوت الاولیاء۔ زندہ باد۔ تمہِ محبت سۭتۍ چھُنہٕ مران مول، نیٚچوِ سٕنٛدِ مرنہٕ سۭتۍ چھَنہٕ مران موج، مگر میانہِ نبی ووٚنمَے پنُن پان۔ تیٚلہِ کیٛاہ چھِ عٲرِف ہیٚچھناوان؟ دپان، یُس یہِ مودت لفظ گوٚو، اگر یہِ مومنس کُنہِ ساتہٕ أکِسٕے پہرس دِلہٕ نِش دوٗریو، اہلِ بیتن ہُنٛد محبت گوٚژھ أکسٕے پہرس دوٗر۔ یتھ علمدارن کوٚر آلو، دِل چھے گاڈ تہٕ ہۄچھمُت تھاوُن، ذِکرِ ہُنٛد پوٗنۍ تہِ سُہ لسیو توے۔ ییٚمِس اہلِ بیتِ عظامن ہُنٛد محبت دِلہٕ نِش اکھ ذرا دوٗر گوٚو، مٲنۍزیو میانیو گوٚبرو، اُہُنٛد ایمان موٗد۔ بے شک۔ اُہُنٛد ایمان موٗد۔ اللہ۔ اُہُنٛد ایمان کِتھ کٔنۍ چھُ مران؟ یہِ چھُنہ صُبح یِوان، رحمتُک نبی چھُ جایہِ ولایتس ژھانڈان۔ اے علی، کتہِ چھِو؟ ؤلِو یوٗرۍ۔ فاطمہ سٕنٛدِس حُجرس منٛز ژاو رحمتُک نبی۔ اتہِ اوس امام حسین زومُت۔ أہنٛدِ لول کٔرِو اکہِ لٹہِ۔ سبحان اللہ۔ حسین علیہ السلام تُلُکھ دستِ مبارکن پٮ۪ٹھ۔ کٔمۍ تُل؟ موسیٰ تریش ژھاران، سنگن ضرب چھُ لایان، نیران ژےٚ دستِ پاکن آبِ زلال شاہ۔ اوے چھُ امام فخر الدین رازی رحمۃ اللہ علیہ فرماوان، دپان، آبِ زمزم تہٕ آبِ کوثر کھوت اوس سُہ آب ڈگرین منٛز واریاہ تھوٚد، یُس رسول کریمس دستِ مبارکہٕ مٔنٛزۍ درٛاو۔ سبحان اللہ۔ یہِ کیٛاہ چھُ؟ پتہٕ کرن پیٖر صٲب پانے۔ حسین ییٚلہِ دستِ مبارکن منٛز تُلُن۔ اچھا، اکھ زٕ منٹ بیٚیہِ۔ حسین علیہ الصلوۃ والسلام ییٚلہِ دستِ مبارکن منٛز تُلُن، اللہ اللہ، زن آیہِ غٲبی آواز، دوٚپنس، میانہِ حسین یارو، چون مول چھُ مے گۄڈٕ تُلمُت دستِ مبارکن منٛز، تس تہِ چھُم ترٛوومُت نبوتٕچ زبٲنہِ مبارک۔ پتہٕ آو شاہِ ولایت کرم اللہ تعالیٰ وجہس پرٛژھ، اے شاہِ ولایت، یہِ لقب، یہِ خطاب کمہِ سۭتۍ میلیوے؟ انا مدینۃ العلم و علی بابھا۔ دوٚپنکھ، قسم چھُم عرشہِ وٲلِس آغہٕ سُنٛد، مےٚ چھُ وُنہِ تہِ زن سُے مزٕ موٗجوٗد یُس دہنہِ مبارک ترٛووُم رسول کریمن۔ حسین علیہ السلامس چھُ نبی علیہ السلام تِتھے کٔنۍ للناوان، مگر بوسہٕ دِنُک طریٖقہٕ چھُ آسان یتھ نتہٕ یتھ۔ نبی علیہ السلام چھُ حسینس دِوان حلقوٗنہِ نازس بوسہٕ۔ اللہ، أتھۍ دوران گٔے رحمتٕچ بٲرِش چالوٗ۔ پردٕ مُژرِتھ جلوٕ ہٲیو، از مےٚ ترٛٲیو اکھ نظر۔ چھُس راتھ مےٚ أکۍ دوستن کوٚرمُت ڈلونٕکۍ، تٔمۍ دوٚپ، ضروٗر پٔرۍ زِ اکھ بند، بہٕ چھُسے برونٛٹھ کَنہِ۔ پردٕ مُژرِتھ جلوٕ ہٲیو، از مےٚ ترٛٲیو۔ اکھ نظر۔ آہا، وۄنۍ غریٖبن بر مُژرٲیِو، از مےٚ ترٛٲیِو اکھ نظر۔ چھُس غمن منٛز گیٖر گوٚمُت، ییٖر گوٚمُت در آب۔ خۄش خبر از بوزنٲیِو، از مےٚ ترٛٲیِو اکھ نظر۔ لولنٕے چانۍ سوٗر مےٚ کوٚر نہٕ، دوٗر مہٕ روزُم اے شاہ۔ وۄنۍ کوتاہ کال پیارنٲیِو، از مےٚ ترٛٲیِو اکھ نظر۔ عرشہِ والہِ عالمہٕ کٮ۪ن بٮ۪مارن شفا۔ آمین۔ یِمو ذمہٕ دٲری تھٲو تِہنٛدٮ۪ن بٮ۪مارن شفا۔ آمین۔ بٹھ نہ یہِ نہ، کتِچ پامپرٕچ۔ پروردگار أمِس کورِ کر شفایہِ کامل۔ آمین۔ یِم ماجہِ بیٚنہِ اتھٕ دٲرۍ دٲرۍ، کریم رحمان تہٕ رحیم خداے، یِمن کر فاطمہ سُنٛد پردٕ عطا۔ آمین۔ از کر یوٚت یِوان والٮ۪ن حٲضری قبول۔ آمین۔ صوت الاولیُک سورُے ٹیٖم تھاوُن سلامت۔ آمین۔ مفتیانِ عظام تھاوُکھ سلامت۔ آمین۔ یپٲرۍ پکان تپٲرۍ حفاظت۔ آمین۔ یوٚت یِوان والٮ۪ن حاجت روا۔ وسیلہٕ اوٚنمے علمدارِ مُلکِ کشمیر۔ آمین۔ یپٲرۍ چھُنہ وٕچھان۔ علمدار سُنٛد تھزر تہٕ بجر چھُنہ برونٛٹھ کنہِ۔ أہنٛزٕے عمل تھزر تہٕ بجر اوٚنمے وسیلہٕ۔ آمین۔ از سٲنۍ حاجت روا۔ آمین۔ صدر ماجہِ ہُنٛد یہِ نامدار، تس دیُتُن گوٚبرٕ سُنٛد بہار۔ دۄدوٮ۪نس آو بہارو، شان بڑی علمدار۔ دٲدۍ لدٕ کتہِ انن دیار، تِم یِوان پاوٕ مےٚ ژار۔ تلہ أہنٛدِ لول کٔرِو سبحان۔ سبحان اللہ۔ بس یِہوٚے اکھ بند پَر بس۔ دٲدۍ لدٕ کتہِ انن دیار، تِم یِوان پاوٕ مےٚ ژار۔ اتہِ بلان بیمارو، شان بڑے علمدارو۔ سلیمہ ژندٕ پورہ، یہِ چھِ بٮ۪مار۔ عرشہِ والہِ آغا، ییٚمے دروازٕ پٮ۪ٹھ کرو شفایہِ کامل۔ ہاے میانہِ خدایہِ، یِم ہسپتالن منٛز چھِ ؤسۍ واے کران، از تِمن بٮ۪مارن شفا۔ یِمن گرِ بُزرگ مٲلۍ مٲج پتھ کُٹھٮ۪ن منٛز بٮ۪مار، از کر تِمن شفایہِ کامل۔ آمین۔ از بے اولادن اولاد۔ آمین۔ از کرُن یہِ علاقہٕ سورُے عبداللہ آباد۔ آمین۔ آ میانہِ خدایہِ، یوٚت یِوان وٲلۍ تہِ آباد۔ آمین۔ اسہِ کر قبرِ تانۍ پوشوُن ہدایت۔ آمین۔ مرنہٕ برونٛٹھ سون توبہٕ قبول۔ آمین۔ غسلس وسنہٕ برونٛٹھ سون توبہٕ قبول۔ آمین۔ تابوتس کھسنہٕ برونٛٹھ سون توبہٕ قبول۔ آمین۔ قبرِ منٛز اژنہٕ برونٛٹھ سون توبہٕ قبول۔ آمین۔ زینب بیگم، ہاے میانہِ خدایا، کرُس شفایہِ کامل۔ آمین۔ ہاے میانہِ رۄبا، کرُس شفایہِ کامل۔ آمین۔ وسیلہٕ اوٚنمے علمدارِ مُلکِ کشمیر۔ رحمت اللہ علیہ۔ وسیلہٕ اوٚنمے علمدارِ مُلکِ کشمیر۔ رحمت اللہ علیہ۔ از سٲنِس نارس گُلزار۔ آمین۔ اسہِ کر قبرِ تانۍ پوشوُن ہدایت۔ آمین۔ سانٮ۪ن اولادن پوشوُن ہدایت۔ آمین۔ از کورِ مالٮ۪ن تہِ یٲری، آمین۔ عیال بارن تہِ یٲری۔ آمین۔ از کر غریٖبن یٲری، آمین۔ محتاجن یٲری، آمین۔ کمزورن یٲری۔ آمین۔ السلام علیکم ورحمۃ اللہ۔